اسلام علیکم ورحمۃ اللہ وبرکاتہ بہ چھس محمد عباس وانی وائس پریزیڈنٹ ڈسٹرک کلگام سپیشل ایبڈ پرسن سیکٹر تہ سارے میان طرف وسہ ونزٹ سلام عرض الیکشن دور لوگ تقریباً روڈ شو ریلیز وغیرہ پائی تک ملس پہ واتن تو انشاء اللہ ون پن مین مقصد ووٹ تراؤن یہ اخ جمہوری حق ڈیموکریٹک رائٹ اہس تاز اچھے ڈیموکریٹک کنٹریز من ونکن بلانگ کران تو اہس پہ پن ووٹ بڑ جوش خوش سان تراؤن اخ ایکسائٹمنٹ گھس آن تمہ پن ووٹ تراؤن نیرو انشاء اللہ الرحمٰن یوتھے یوت نیے اچھ پن اخ ریپرزینٹیو چن اچھ پن فیوچر مستقبل چن خاص کر کرو پن کت پنس سیکٹر کت اس سپیشلی ایبلڈ سیکٹر پن یت من پن میمورینڈم تقریباً ہر کنس یم زن اس ونکن لیڈنگ ایم ایل ایز پن کانسٹیچوینسین من تو امید تھوان باقی تہ باقی ڈسٹرکو تن پن اتھے کن اسمبلی ریپرزینٹیو تین یم زن لیڈنگ تو تمہ تین پن میسیج وات تو سون مینیفیسٹو تو میمورینڈم کی تو امہ مزید ون بہ کہ پن ریپرزینٹیو پہ سوئ چن اس سن کت اقوام اقتدارس تین واتن اس زن سن کت اسمبلی سے لے کر پارلیمنٹس تین واتن اگر اس کت دہ تک مجھ لچھم پن ڈیمانڈ دہ کم سے کم گھن تک پانچ تو گھنہ اچھے وچن یہ سوئ ریپرزینٹیو اس سن کم کر پز پہ آز تین ووتمت سنس یا یہ ووتمت یت سنس ونس تو دپنس پنہ یم تہ ڈیمانڈز آ خاص کر سپیشل ایبلڈ پرسن سن تو تم ترائس برو کن امہ مزید تہ آن کی تو تم ہچن اس برو کن پکن تمہ خطر معذرت خواہ تو مگر ون غرض یم یم ساتن تہ اس ریپرزینٹیو گھر آز یت روڈ شو یا ریلی دوران آو یا یم ہیکن اس برابر تتھے کن پن اس زن اس تعاون دت یت کن امہ برو یم آز تان آئے کہ یم دن اس برابر سوئ عزت اس امن اس آز تان دت کن یم آن کاغذی گھوڑے جن کو کہتے ہیں دوڑانا اسی کے کام بس لگے رہیں گے یہ کاغذی گھوڑا وہ کہتے ہیں نا کاغذی گھوڑا دوڑانا یا سوئے مثال میں سن اس امید تھوان یم تہ ریپرزینٹیو وی وار کار کامیاب گھن تو امیک ڈکلیئر اس زن رزلٹ اٹھمہ تاریخ نیرا کر نیرا تو اس تہ آسو پر بروش جوش خوش سان تمہ ساتن ات انتظارس کہ سون ریپرزینٹیو اس سہ ہسا واتن سانہ ڈیمانڈ سن حقوق یم زن سن فرائض وغیرہ یمن ہسا پٹھی غور خوز سان اصل پاٹھ مطلب حساب کتاب کر امہ مزید ونو چاہے سہ اسمبلی پٹھ مز تلنا سن کت یا پارلیمنٹس مز تلنا یوتھے یوت نیے سون اخ اہم مقصد اس پولیٹیکل ریزرویشن تر پہ گھر تقریباً غور خوز یون کر سہ لکچ مکچ لیول یتھ ون پنچایت لیول سے لے کر پارلیمنٹ لیول تک کی بات کر رہے ایک پالیٹکس اور ایڈمنسٹریشن میں ایک الگ ڈفرینس ہے وہ کیا ہے وہ ہم الگ سے سمجھائیں گے لیکن آج ہم آپ کو یہ میسیج دینا چاہتے ہیں کہ ایک اسپیشلی ایبلڈ پرسنز کا جو منتھلی جو یہ پی سی پی ملتا ہے 1000 روپیہ بھلا آپ بتائیے اس میں کیا ہوتا ہے ایک 700 روپیس گھس کیا یپ امس بچارس بجلی فیس ون اس بار بار ات مز گھن کٹوتی گھن اگر نئی پور ماں بجلی فیس امس ڈسیبل یس زن خاص کر ہاؤس ہولڈ آس مطلب فیملی ہولڈر آس پتہ اسپیشلی ایبلڈ امس گھس اگر نئی معافی گھس ہاتھ پہ ڈوڑ ہاتھ تین گھس امس ریتس امچ بل ان بیس آب فیس سہ گھس بالکل معاف گھن یہ سن ڈیمانڈ امہ مزید سن جاب اپرچونٹی اس وی ریزرویشن کے حوالے سے یہ گھس ورٹیکل آن دہی پہ 15% تین نک گھس آن 4% یس زن خالص تو خالص ہارزنٹلس مجھے گھس ورٹیکل بحث تہ آن امہ مزید سون اس روڈ کنیکٹوٹی سہ گھس الگ آن اس سون مطلب کمیونکیشن سسٹم سہ گھس ٹھیک آن اس گھس آئی ٹی آئی سیکشن من موقع ان دنس سن جاب اپرچونٹی یت ڈپارٹمنٹس من ہر کن ڈپارٹمنٹس من ونکن کمپیوٹر آپریٹر ہن ضرورت آن سہ سپیشلی ایبلڈ بوائے اس تقریباً ٹیکنیکل کمپیوٹر نوئنگ تو اہند خطر گھس الگ اخ ریزرویشن آن چاہے سہ پرائیویٹ سیکٹر آن گورمنٹ سیکٹر آن یا بدل کان کن تہ این جی اوز یا آرگنائزیشن حوالہ اس کت کر مگر امہ مزید امہ برہ برہ ون بہ کہ اس سون ریپرزینٹیو ان شاء اللہ پگہ کامیاب گھس گھس سی عزت بی دن اس عزت آز تین تمو دت یہ گھس نا یہ آن کہ دور بدلو وقت بدلو ون تہ الیکشن میں ترو ووٹ تو پانس ہی پانس نا پنہ ووٹ ہیکو پان تمہ پہ حق پن منگت ہم نش ہمن نش واتو تتھے کن یت ہم نش پن مینیفیسٹوز وغیرہ ترائے چاہے سون میمورینڈم سہ ترو یت کمو امہ ساتن ایکسپٹ کور ان شاء اللہ اس نش ثبوت اس واتو تمہ نش پگہ تہوی ونو یہ کرو اس ونو نا کہ ہتک ہت پرسنٹ ہسا گھس سکسسفل کی پرسنٹ اگر ونو پانچ پہ 8% تین سہ تنو اس دہ سا ہمو کر سن کم باقی اس سپیشل ایبلڈ کے طرف یہ اپیل کہ ساری نیرو ان شاء اللہ 18 پنہ ووٹ مظاہر کرو یہ پن حق ان شاء اللہ ہمن پہ پن ڈیوٹی فرائض سن کام کر گو بس تیلے گھر چھ بہن کی اس برابر ہمن نش وات اصل آیس من اصل حسابس من تو کرو ان شاء اللہ پنہ ووٹ مظاہر باقی روزیو خدائے سوال تہ تہ
اِنشاء اللہ اَردٔہمہِ نیرو بیٚیہِ تہِ چھُس بہٕ وَنان ووٹ ترٛاونہِ نیرِ اِنشاء اللہ سٲری سٕپیشلی ایبلٕڈ کینٛژھو تھرٛوٗ ہوم ووٹِنٛگ یَتھ وَنان أسۍ سُہ تھرٛوٗ تِمو تہٕ باقٕے تہِ نیرن تہٕ یِمَن تقریٖباً 50% بِلو چھُ یہِ ڈِسیبلٹی سرٹِفِکیٹ ہٲومٕژ دِنہٕ تہٕ تِم ہیٚکن آسٲنی سان نزدیٖکی پَنٕنۍ پولِنٛگ سٹیشَن نِش گٔژھِتھ تہٕ تَتہِ پَنٕنہِ ووٹُک مُظٲہرٕ کٔرِتھ. ییٚمِس نہٕ ووٹ سِلِپ آمٕژ آسہِ نزدیٖکی بی ایل او سۭتۍ تہِ رٲبطہٕ قٲیِم تہٕ تَتہِ تہِ ہیٚکہِ تٔمِس تَمہِ تَتھ ٹایمَس پَنُن ووٹ ہیٚکہِ سُہ کاسٹ کٔرِتھ. کَس کَرِ کیٛاہ کَرِ تہٕ یہِ چھو تۄہہِ پانَس پَے, یہِ چھُ پَنُن حق تۄہہِ, اَتھ پٮ۪ٹھ چھُنہٕ کٕہٕنۍ تہِ زور زَبردٔستی, نہ چھُ کانٛہہ اَتھ پٮ۪ٹھ تیُتھ ہیوٗ دَباو یِوان تھاونہٕ مے ہَسا ترٛٲیِس نہ, یہِ چھُ تۄہہِ پَنُن حق. یُس تۄہہِ باسہِ یہِ ہَسا تُلہِ سون کَتھ, سٲنۍ مٮ۪سیج واتنایہِ اقوام اِقتِدارَس تانۍ تہٕ توٚتام ہیٚکِو تُہۍ أمِس سَپوٹ دِتھ. باقٕے روٗزِو خۄدایَس حوال. اَسَلامُ علیکُم وَرحمتُہ اللہِ وَبَرکاتُہُ.